باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ پیارے بچو، ہمارا ٹاپک ہے Circle the smaller number۔ Circle, گول کٔرِو سُہ، یُس ہسا سمالر نمبر آسہِ، لۄکُٹ نمبر آسہِ۔ سمالر گوٚو لۄکُٹ۔ یُس لۄکُٹ نمبر آسہِ، تَتھ کٔرِو سُہ سٔرکل۔ وٕنیُک تانٮ۪تھ ٲسۍ أسۍ پَران Circle the bigger number، ٲسۍ أسۍ راتُک تانٮ۪تھ پَران۔ آز چھُ بَڑٮ۪ن نمبرَن اوس سٔرکل کَرُن، آز چھِ لۄکٹٮ۪ن نمبرَن سٔرکل کَرُن۔ 20 چھِ، 10 چھِ۔ اَتھ منٛز چھُ وٕچھُن لۄکُٹ ہیوٗ نمبر کُس چھُ، تٔتھۍ چھِ سٔرکل کَرُن۔ أکِس بَچَس اَتھِ چھِ 20 رۄپیہِ، بیٚکِس اَتھِ چھِ 10 رۄپیہِ۔ کَم کَس اَتھِ چھِ؟ کَم چھِ یَس 10 رۄپیہِ چھِ، تٔتھۍ چھِ کَم، تٔتھۍ چھِ کَرُن اَسہِ سٔرکل۔ تیٚلہِ کَرو أسۍ أکیٛاہ یَتھ سٔرکل۔ یہِ چھُ لۄکُٹ ہیوٗ ڈِجِٹ، یہِ چھُ لۄکُٹ ہیوٗ نمبر۔ یِتھَے کٔنۍ 6، 4، اَتھ منٛز چھُ وٕچھُن اَسہِ یِمو منٛز کُس ہیوٗ چھُ لۄکُٹ، تَتھ چھُ کَرُن سٔرکل۔ أکِس چھِ 6 ایپلٕز، بیٚکِس چھِ 4 ایپلٕز۔ کَم کَس اَتھِ چھِ؟ کَم چھُ 4 وٲلِس اَتھِ۔ أتھۍ 4س چھُ اَسہِ کَرُن سٔرکل۔ تِکیٛازِ سوال چھُ اَسہِ وَنان smaller number, circle the smaller number، یُس لۄکُٹ نمبر چھُ، تٔتھۍ کٔرِو سُہ سٔرکل۔ یِتھَے کٔنۍ چھِ 10، أکِس اَتھِ چھِ 10 ایپلٕز، بیٚکِس اَتھِ چھِ 20 ایپلٕز۔ زیادٕ کَم کَس اَتھِ چھِ؟ یَس 10 چھِ، أتھی چھُ اَسہِ کَرُن سٔرکل۔ کوٚر اَسہِ اَتھ سٔرکل۔ یِتھَے کٔنۍ چھِ 11، یورٕ کَنۍ چھِ 9۔ کَم کُس ہیوٗ چھُ؟ 9 چھِ کَم، اَتھ کَرو أسۍ سٔرکل۔ یِتھَے کٔنۍ چھِ 5، أکِس چھِ 5 رۄپیہِ، أکِس چھِ 5 رُپیٖز، بیٚکِس چھِ 15۔ زیادٕ کَم کَس چھِ؟ کَم چھِ 5 وٲلِس، اَتھ کَرو أسۍ سٔرکل۔ یِتھَے کٔنۍ چھِ أکِس 12 بیلوٗن چھِ کٲنٛسہِ، یَتھ أسۍ غُبارہ چھِ وَنان، تہٕ کٲنٛسہِ چھِ 12 پھکھ بال، بیٚکِس چھِ زٕے۔ کَم کَس چھِ؟ یَس 2 وٲلِس، أمِس کَرو سٔرکل۔ یِتھَے کٔنۍ چھِ 16، 17، کَم چھِ 16، اَتھ کَرو أسۍ سٔرکل۔ 9، یورٕ کَنۍ چھِ 10، کَم کَس چھِ؟ 9 وٲلِس۔ اَتھ کَرو أسۍ یہِ کَم، لۄکُٹ نمبر چھِ 9، أتھۍ کَرو أسۍ سٔرکل۔ یورٕ کَنۍ چھِ 15، 13، کَم ہیوٗ رقم کُس چھُ؟ کَم ہیوٗ ڈِجِٹ کُس چھُ؟ لۄکُٹ ہیوٗ ڈِجِٹ کُس چھُ؟ لۄکُٹ چھُ 13، اَتھ کَرو أسۍ یہِ سٔرکل۔ یِتھَے کٔنۍ چھُ ٹاٹھیو بَچو تۄہہِ بیٛاکھ سوال، یہِ چھُو تۄہہِ ہوم ؤرٕک، یِم کٔرۍزیوکھ تُہۍ پانَے۔ 5 چھا لۄکُٹ ہیوٗ کِنہٕ 9 چھُ؟ یُس لۄکُٹ ہیوٗ آسہِ، تَتھ کٔرۍزیو سٔرکل۔ 11 چھا لۄکُٹ کِنہٕ 12 چھُ لۄکُٹ؟ یُس لۄکُٹ ہیوٗ آسیو، لۄکُٹ ہیوٗ ڈِجِٹ، تَتھ کٔرۍزیو سٔرکل۔ 15 چھا کِنہٕ 10 چھُ لۄکُٹ؟ یُس لۄکُٹ ہیوٗ نمبر آسیو، تٔتھۍ کٔرۍزیو سٔرکل۔ 14 چھا کِنہٕ 4 چھُ؟ یُس لۄکُٹ ہیوٗ نمبر آسیو، تٔتھۍ کٔرۍزیو سٔرکل۔ 7 چھا، 10 چھا، کُس ہیوٗ آسہِ لۄکُٹ، تٔتھۍ کٔرۍزیو تُہۍ ٹاٹھیو بَچو سٔرکل۔ بیٚیہِ لیکھزیو تُہۍ کاپی پٮ۪ٹھ، یِم دیٖزیو کٔرِتھ۔ خدا حافظ۔